ٹاٹھیو بچو، السلام علیکم۔ أسۍ ٲسۍ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق پوٚر اَسہِ راتھ، دُعا۔ اَتھ چھِ صرف ترٛےٚ سوال بس، خٲلی جاے چھَنہٕ اَتھ کِہیٖنۍ تہِ۔ سوالَن ترٛٮ۪ن چھُ اَسہِ صرف لیکھُن جواب۔ گۄڈٕنیُک سوال چھُ، شٲعر کِتھِ بہار خٲطرٕ چھُ دُعا منٛگان؟ شٲعر کِتھِ بہار خٲطرٕ چھُ دُعا منٛگان؟ شٲعر چھُ سونٛتہٕ کہِ بہار خٲطرٕ دُعا منٛگان۔ شٲعر چھُ سونٛتہٕ کہِ بہار خٲطرٕ دُعا منٛگان۔ سُہ چھُ وَنان، میٛانہِ یَتھ زِندگی منٛز تھاو ژٕ سونٛتُک بہار ہمیشہِ قٲیِم۔ پوٗنٛژمِس شعرَس منٛز کِتھِ کِردار خٲطرٕ چھُ دُعا منٛگنہٕ آمُت؟ پوٗنٛژمِس شعرَس منٛز چھُ شٲعر وَنان، میٛٲنۍ زٮ۪و، میون گُفتار، میون کِردار، یہِ تھاو ژٕ شۄزرَس پٮ۪ٹھ، پَزرَس پٮ۪ٹھ تہٕ صداقت کِس کِردار خٲطرٕ چھُ آمُت دُعا منٛگنہٕ۔ پوٗنٛژمِس شعرَس منٛز کَمہِ خٲطرٕ چھُ دُعا آمُت منٛگنہٕ؟ شۄزرُک، پَزرُک تہٕ صداقت کہِ کِردارُک دُعا آمُت منٛگنہٕ۔ ترٛیٚیِم سوال گوٚو، دُعا منٛگَن وول کیُتھ سَنٮ۪ر تہٕ تھزر چھُ منٛگان؟ دُعا منٛگَن وول چھُ کُلزُم۔ کُلزُم چھُ اَکہِ سمندرُک ناو۔ سمندر چھُ واریاہ سوٚن آسان۔ یہِ چھُ دَپان، تَمے کُلزُمُک ہیوٗ سَنٮ۪ر دیُت مےٚ تہٕ بیٚیہِ دیُت مےٚ ہِمالیہ چھُ پہاڑَن ہُنٛد اَکھ بوٚڑ سِلسِلہٕ اَکھ، تہٕ ہِمالیاہَن ہُنٛد ہیوٗ تھزر دیُت مےٚ۔ شٲعر کِتھِ بہار خٲطرٕ چھُ دُعا منٛگان؟ شٲعر چھُ سونٛتہٕ کہِ بہار خٲطرٕ دُعا منٛگان۔ پوٗنٛژمِس شعرَس منٛز کِتھِ کِردار خٲطرٕ چھُ دُعا منٛگنہٕ آمُت؟ پوٗنٛژمِس شعرَس منٛز چھُ شۄزرُک، پَزرُک تہٕ صداقت کہِ کِردار خٲطرٕ دُعا منٛگنہٕ آمُت۔ دُعا منٛگَن وول کیُتھ سَنٮ۪ر تہٕ تھزر چھُ منٛگان؟ دُعا منٛگَن وول چھُ کُلزُمُک ہیوٗ سَنٮ۪ر تہٕ ہِمالیاہُک ہیوٗ تھزر منٛگان۔ ٹاٹھیو بچو، تُہۍ لیکھِو یِم سوال ترٛیٚیہِ چھِ اَتھ، یِم لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ۔ اِنشاء اللہ صُبحَس پَرو پَتہٕ أسۍ بیٛاکھ سبق۔